اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم گوٚبریو، یہِ چھُ کلاس سیونتھس، مضموٗن چھُ اَسہِ اُردو تہٕ عنوان چھُ اَسہِ آز گرٛیمر ؤرک۔ گوٚبریو، گرٛیمر چھُ اَسہِ یَتھ منٛز کہِ سوال چھُ یِتھ پٲٹھۍ کہِ جمع کے واحد اور واحد کی جمع بتائیے۔ گوٚبریو، اَسہِ لیکھُن چھُ یَتھ منٛز، ییٚتہِ چھِ اَسہِ کینٛہہ لفظ دِتھ، یِمَن ہٕنٛدۍ جمع، کینٛہہ چھِ اورَے واحد، کینٛہہ چھِ اورٕ جمع دِتھ۔ یِم جمع چھِ، تِمَن چھِ واحد لیکھٕنۍ، یِم واحد چھِ، تِمَن چھِ جمع لیکھٕنۍ۔ گوٚبریو، گۄڈٕنیُکُے لفظ چھُ اَسہِ یَتھ منٛز لیکھِتھ مخالف۔ مخالف، مخالف چھُ جمع لفظ، یہِ لیکھون أسۍ جمعہٕکسٕے خانَس منٛز۔ اَمیُک واحد چھُ خلاف۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ دِتھ اورٕ کلمہ۔ کلمہ چھُ واحد، اَمیُک جمع چھُ گوٚبریو کلمات۔ بیٛاکھ لفظ چھُ اَسہِ دِتھ معاملہ۔ معاملہ چھُ پانہٕ واحد، اَمیُک جمع چھُ معاملات۔ بیٛاکھ لفظ چھُ دِتھ وقت۔ وقت چھُ گوٚبریو بذاتِ خود پانہٕ واحد، اَمیُک جمع چھُ اوقات۔ بیٛاکھ لفظ چھُ دِتھ طرف، اَمیُک جمع گوٚو اطراف۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ دِتھ موقع۔ موقع تہِ چھُ واحد، اَمیُک جمع چھِ مواقعات۔ بیٛاکھ لفظ چھُ دِتھ گوٚبریو تکلیف۔ تکلیفُک جمع چھُ تکالیف یا تکلیفیں۔ پَتہٕ چھُ بیٛاکھ لفظ دِتھ اورٕ صدقات، یہِ چھُ جمع بذاتِ خود، اَمیُک واحد چھُ صدقہ۔ پَتہٕ چھُ گوٚبریو بیٛاکھ لفظ اورَے دِتھ گُزارِشات، اَمیُک جمع چھِ گُزارِش۔ گوٚبریو، پَتہٕ چھُ بیٛاکھ دِتھ اورَے لفظ عزایم، اَمیُک واحد چھُ عزم۔ گوٚبریو، بیٛاکھ لفظ چھُ اورَے دِتھ نوادر۔ نوادر چھُ جمع، نادر چھُ اَمیُک واحد لفظ۔ نادر، نوادر۔ بیٛاکھ لفظ چھُ اورَے دِتھ جوانب، اَمیُک واحد چھُ جانب، یعنی طرف، طرفیں یا اطراف۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ دِتھ اورٕ تصانیف۔ تصانیف گوٚبریو، اَمیُک واحد چھُ تصنیف۔ بیٛاکھ لفظ چھُ دِتھ اورَے کُتُب۔ کُتُبُک واحد چھُ گوٚبریو کاتب۔ یِتھ پٲٹھۍ اوس یہِ سون موضوٗع آز گرٛیمر۔ گرٛیمرَس منٛز اوس اَسہِ آز سوال جمع کے واحد اور واحد کے جمع اور جمع کے واحد لکھیے۔ کینٛہہ لفظ، اَتہِ ٲسۍ یِم لفظ اورَے دِتھ، کینٛہہ ٲسۍ یِمو منٛز جمع، کینٛہہ ٲسۍ واحد۔ واحد لفظن لیوٗکھ اَسہِ جمع تہٕ جمع لفظن لیوٗکھ اَسہِ واحد۔ وۄنۍ وٕچھو گوٚبریو، خلاف چھُ واحد، جمع چھُس مخالف۔ کلمہ چھُ واحد، کلمات چھُ جمع۔ معاملہ چھُ واحد، معاملات چھُس جمع۔ وقت، اوقات، طرف، اطراف، موقع، مواقعات، تکلیف، تکالیف، صدقہ، صدقات، گزارش، گزارشات، عزم، عزائم، نادر، نوادر، جانب، جوانب، تصنیف، تصانیف، کاتب، کتب۔